है वली वो वन आज मतलब ये पे थोड़ा इशार कर बोल पे बेरा वैसा दीदी मेजरमेंट यूनी वैसा आज कित कमत हाउ बत फ्रॉक सूटिस कटिंग कित कमत अंज कर कम हिसाब कर वैसा गोडनुक सवाल लेंथ कचा 43 ठीक है बैग 15.5 तो चेस्ट 24 वेस्ट 21 हिप कूत 23.5 बॉटम थो 24 फिलहाल नर 11.5 रिस्ट 6 ठीक है वह वुचन अकॉर्डिंग कत मिसाल मतलब ये डिजाइन विजाइन वह वो तुम अगर इन केस कुछ सात आरम होलस नरन मज कम कपुर वो तुम कित कमत हेकू ये एडजस्टमेंट कर वह कित कम करू गोडनुक सवाल वो गोडन बॉटम कूता मे बॉटम हिसाब से निवान फ्रॉकस कटिंग कर ठीक वन अगर मतलब ये मज डिजाइनस मज क्या ऑप्शन क्या प्रॉब्लम या डिजाइनस मज जन मिसाल सेंटर यह गि ना अक साइड इसलिए तथ थवन ख्याल ठीक तथ थवन ख्याल अम पे बॉटम तकरीबन 24 ठीक वह थो नजर 24 बे वो योर त नेक साइड मा कहीं प्रॉब्लम कह प्रॉब्लम मा यह थवन ये खास ख्याल अगर जन वन थो मिसाल मिसाल वो सब गोडनुक सवाल गो थो ये मज वन फ्रॉक शूट कटिंग कर नेक ये ठीक वन नेक हिसाब कर सेंटर पॉइंट बे बॉर्डर तक बॉर्डर कूता कम हिसाब वन बॉर्डर थवन कूता 24 कूता 24 हाफ कूता गो 12 वेरी गुड अगर गोडथ निमो 12 सह निमो ये ठीक है निमो 12 योतन अम पे निमो पे डोड निमो बे कमुक यह सिंगलस मज मगर यह फिलहाल सिंगलस मज तुम तोर फिक्र यह सिंगलस मज अम पे तुम वुचन ऑप्शन मे कचन कपरन बचे योकुन सह हेकन एडजस्टमेंट कर कोकुन सह तब नर कटिंग कर ये तुम समझ अगर इन केस कुछ सात योर कपर कम पम योर तुम समझ कित कम कर कटिंग इथे कम पे त्रोस योर तकरीबन कूत सेंटर पॉइंट्स पे ये 12 बे त्रो पता डोड बे गो योतन मावलिस तन बराबर वन वो ये मिसाल अगर कूत टोटल 27.5 वो थो नजर अगर 24 बॉर्डर 23 वो अकॉर्डिंग कि वोता बे वापस तोती मे थोम 24 बॉटम क्या थोमस 24 रखो ये पे नजर बस इधर थोड़ा सा बस नत पर तिल अच्छा इधर ठीक है तो ये तो थोमे तकरीबन ये 24 बॉर्डर ठीक 24 इंची मैंने बॉर्डर रखा सबसे पहले मैंने यहाँ पे नेक पे सेंटर किया अगर इन केस हो सकता है यहाँ पे कपड़ा कम हो जाएगा ना बाजू के लिए इधर से थोड़ा सा ब्राड कम हो जाएगा टेंशन लेने की जरूरत है नहीं हम सबसे पहले इसका बॉर्डर ले लेंगे किसका फ्रॉक का बॉर्डर ले लेंगे फ्रॉक के बॉर्डर के हिसाब से हम यहाँ पे कटिंग कर सकते हैं देखो हमने नेक पे सबसे पहले 24 का हाफ किया है 24 का हाफ कितना होता है सेंटर ये तो सिंगल में है डबल में अभी नहीं है ये डबल में है ही नहीं अभी तो मैंने फिलहाल 12 लिया 12 के बाद मैंने 1.5 इंच और लिया जो फोल्ड होता है साइड सिलेटू में किधर साइड सिलेटू में किस सिलेटू में जो हाँ जो साइड सिलेटू में 1.5 इंची एक साइड से 1.5 इंची दूसरे साइड से 1.5 इंची कुल मिला के कितना होता है 3 इंची इधर देखो कुल मिला के कितना होता है 3 इंची ठीक है उसके हिसाब से हम देख सकते हैं यहाँ पे अगर मसलन हम इसका हाफ करेंगे यहाँ पे तकरीबन हो गया टोटल ये 13.5 है 13.5 और 13.5 कितना हो गया 17 इंची हो गया ना 17 इंची कुल मिला के है ये हो गया सेंटर पॉइंट ठीक है इस हिसाब से सबसे पहले मैंने नाप तोल किया इसमें कि मैंने सोचा कि इसमें कितना कपड़ा बच जाएगा वो हम ले सकते हैं किसमें बाजू के लिए अगर मुमकिन होगा अगर नहीं होगा तो फिर भी इसमें कुछ ना कुछ कर सकते हैं ठीक है जो बाद में यहाँ पे थोड़ा सा कपड़ा वपड़ा कुछ ले जाता है वो हम आर्म होल के साइड से जोड़ दे सकते हैं ठीक है वो अलग बात है लेकिन कम से कम हमें तकरीबन 1.5 इंची तकरीबन निकला इसमें हाँ ये हम कटिंग इसमें डाल सकते हैं ठीक है आई बात समझ में अब देखो अब हम इसी के हिसाब से हम ये ले सकते हैं कम से कम इतना ले सकते हैं देखो 1 इंची यहाँ से हम यहाँ से कटिंग नहीं करेंगे हाँ 1 इंची ज़्यादा से ज़्यादा है इतना
अगर हो सकता है इससे छोटा भी मेजरमेंट होगा, मान लीजिए 23 बॉर्डर होगा या 24 बॉर्डर होगा, उसके हिसाब से भी हम यहाँ पे कपड़ा इतना भी ले सकते हैं। आई बात समझ में? ठीक है, नहीं तो आप पहले से ही कटिंग करोगे, ऐसे ही काट के रखोगे यहीं से, तो फिर आपको खामखा यहाँ पे ज़ाया हो जाएगा कपड़ा। आई बात समझ में? सबसे पहले मेजर करना चाहिए अगर मुमकिन होगा। अगर नहीं मुमकिन होगा तो फिर भी यहाँ पे हमें ऑप्शन है, इतना ले सकते हैं। अगर नहीं निकलेगा तो कस्टमर को बोलो कि इसमें बॉर्डर कम निकलेगा हिप के हिसाब से। अगर किसी को मान लीजिए 39 या 29 निकलेगा या 27 निकलेगा दामन है, या हिप निकलेगा 27, उसके बाद हमें 3 इंच तो और फोल्ड के लिए चाहिए। अगर निकलेगा तो निकालो, अगर नहीं निकलेगा यहाँ तक, मिसाल यहाँ तक है, अगर नहीं निकलेगा तो फिर वापस करो, बोलो कि इसमें नहीं निकलेगा, आपके लिए बेटर नहीं है ये। हाँ ठीक है, वो आप वापस कर सकते हो, तब जाकर वो फैसला करेगा क्या करना है। खुद के ऊपर नहीं लेना चाहिए। ठीक है सर, वैसे का मतलब ठीक है। खसने बगैर गन टेंशन गन तुलन पन्नस पानस कि पत गस खसुन, अड़ बेवान तम पान कड़ने, पान कड़न कहें। इसके बाद क्या करना होगा, इसके बाद सेंटर पॉइंट पे लेना होगा, यहाँ पे बाजू को। हाँ सेंटर पॉइंट पे कटिंग करनी होगी यहाँ पे। ठीक है ठीक है, उसके बाद जब जोड़, पहले सबसे पहले हम जोड़ देते हैं इसको, जोड़ देने के बाद हम कटिंग करते हैं। पहले से ही कटिंग नहीं करते, इसमें जोड़ रख के हम रखेंगे ऐसे, जैसे कि मतलब कोई वो रखता है ना ऐसे। देखो अक्सर बेशतर यहाँ पे क्या कैसे रखते हैं, देखो ऐसे बाजू को ऐसे रखते हैं मिला के, ऐसे बराबर डिज़ाइन मिला के ऐसे रखते हैं। देखो ऐसे अक्सर बेशतर, उसमें थोड़ा ज़्यादा दिक्कत आ जाती है। ऐसे नहीं करना चाहिए, सबसे पहले जोड़ देना चाहिए। देखो ऐसे करके बराबर डिज़ाइन को रख के ऐसे ऐसे रख के, देखो ऐसे इस पे आधा इंची रख के ऐसे रख के ना, फिर क्या करते हैं, फिर करते हैं ऐसे, देखो ऐसे करके फिर यहाँ से कटिंग करते हैं। वो ज़्यादा टफ होता है, वो नहीं करना चाहिए। ठीक है, इसके बदले में क्या करना चाहिए, उसके बदले से बेहतर होगा कि हम पहले जोड़ दे देंगे इसको। किसको? जोड़ दे के हमें टेंशन कोई लेने की ज़रूरत है ही नहीं। देखो ऐसे करके जोड़ दे दो इसको, बराबर डिज़ाइन मिला के ऐसे। ठीक है, ऐसे डिज़ाइन मिला के, एक सेकंड, ये देखो आओ तो समझ कित कमतन जो त्राउन ये दिन ऐसे ये कित कमतन अद गो ये होर बोन तशनु सजन और कहीं तशनु कम मिलावन। अब इसको आधा इंची जोड़ दे के आ जाओ। ठीक है, तब तक हम ये यहाँ पे काउंटर पे कर लेंगे। वैसा अम पत करें अम पत वुन कि सेंटर पॉइंट क्या सेंटर पॉइंट कटिंग। ठीक है, ये नुआ सेंटर पॉइंट कटिंग। ठीक है, पे वो फ्रंट यह तो बैक वो त्रावन नजर गो कहें, गो नालस त्रावन नजर कि गो बॉर्डर बराबर गस सेम टू सेम गस बॉर्डर। हाँ ये हिसाब अड़ करान तम रटान कि कमत वो तुम अक्सर बेशतर वो तम करान कि हिसाब बराबर कम हिसाब करान योर करान बराबर कि कमत तथ पता तथ क्या रीजन गसान थोक ना कमत बेहन बराबर तिमन रीजन अक्सर बेशतर गसान रीजन अक्सर बेशतर क्या रीजन गसान मजन कि तिमन गसान पे बुथ बॉर्डर दोल फिराक तिमन गसान यह सही तरीक कहीं तक फिराक कह ना हे गन तह सह गो तकरीबन हथ मज हे सह 5% हे सह न गछा ठीक मतलब तिमन श्योरिटी ये मज बनस्बत कि पन डाउट दूर करने खतर कह प्रॉब्लम दूर करने खतर तम खुद बेहतर तम बेटर ये कि रटो गो बॉर्डर हिसाब रटो ये बराबर ये रोटा बराबर कम। ठीक है, अम पे तुलो फिराक ये टाइपस पे ये थोद त्रो ये पे वो मज बाग नेक पॉइंट्स मज गो बराबर कि ना अगर थोड़ा बहुत रस खंड वो कुनवु नेकस मज कि थोड़ा बहुत ऑप्शन है कि जन गो सेंटर पॉइंट बराबर गो ना सेंटर पॉइंट बराबर अन गई थोड़ा ये अगर मुमकिन होर वर्क बराबर योर वर्क बराबर अगर मुमकिन थोड़ा बहुत हेको थोड़ा अटी हेको साइडस थवित थोड़ा हेको ये थोड़ा यह पद ब्रोट युकुन ये जाए ऑप्शन अगर तेल नेक साइडस अगर दोल जोन ज्यादा जोन दोल
اگر اس ممکن اس تیل ورک کڑ نبر ٹھیک کڑن نبر پتہ سورن سہ انشاء اللہ سہ وچو پتہ سہ کم حساب کرو فی الحال تھاؤن یتھ مز نظر کم حساب دولہ گژھان ٹھیک تو تمن ریزن آسان الگ یتھ تھو گۄڈنیتھ یہ ورک برابر تھو یت کمت برابر پتہ تلو یہ کمت اَسہِ آو نیک پویِنٹ برابر آوا برابر یہ پتہ تلن اَسہِ شیر ویر اگر کوس ووس کینٛہہ اوس اتھ منٛز سُہ تھاوو أسۍ گۄڈنیتھ أتھۍ منٛزٕے چھا ٹھیک یتھ چھُنہٕ کوس ادٕ چھُنہٕ ییٖژہن چھےٚ تیٖژہن چھےٚ ییٖژہن چھےٚ ییٖژہن چھےٚ ییٖژہن ہیٚکہِ یہِ کھووُر ہُتہِ بٔتلٲوِتھ اگر بہٕ یہِ برابر تھاوان ٹھیک ہے اگر یوٗتاہ تہِ دول گژھِ نا پتہٕ چھِ تتھ الگ الگ آسان مطلب تتھ مطلب آپشنز تتھ کیٛاہ چھُ مےٚ کرُن ٹھیک چھا یہِ گژھِ تھاوُن یاد اتھ منٛز مگر ہُتھ کٔنۍ گژھِ نہٕ ڈبل پٹہِ منٛز ترٛوو تُل تہٕ ترٛوو یِتھ کٔنۍ نہ تہِ گژھِ نہٕ کرُن کِہینۍ ٹھیک چھا تہٕ اَمہِ پتہٕ یہِ تھوٚو مےٚ فرنٹ ہٲیِتھ ٹھیک چھا وۄنۍ تھاوو أسۍ فرنٹ تھاوو أسۍ فی الحال یوکُن گۄڈٕ چھِ اَسہِ بیگ بِچھاوُن کیٛاہ چھِ اَسہِ بِچھاوُن بیگ تھاوو أسۍ ییٚتٮ۪ن گۄڈٕ یہِ پتہٕ تُلو أسۍ بیگ تہِ برابر أتھۍ مطلب یتھ منٛز حسابس منٛز باڈر حسابٕے چھُ آسان ہر کُنہِ جایہِ کانٛہہ تہِ سوٗٹ آسہِ کٹنگ کرُن باڈر حسابٕے چھِ تُلان أسۍ باڈر بغٲر گژھِ ڈایریکٹلی یِتھ کٔنۍ تُلٕنۍ کہِ یہِ تھوٚو اَسہِ برابر کٲم کٔرِتھ کیازِ مین چھِ اَسہِ باڈرٕے مین چھِ اَسہِ باڈرٕے ہیٚرِ چھِنہٕ اَسہِ کپُر آسان تیوٗتاہ ضوٚرتھ کِہینۍ نہٕ کِتھ کٔنۍ تُلو تہٕ ترٛاوو أسۍ یَتھ پٮ۪ٹھ وٕچھِو تُہۍ یَتھ کوٗتاہ کوس درٛاوا پانے اگر بہٕ یہِ یَتھ پویِنٹس منٛز یورٕ تھاوان یِتھ کٔنۍ یہِ ووت بۄن یورٕ یورٕ تہِ تھاوان بہٕ یہِ برابر یہِ تھاوٕ بہٕ یِتھ کٔنۍ برابر ٹھیک چھا مُمکِن چھُ یہِ گژھِ دولہٕ سورُے یہ گژھِ پوٚتُس گژھِ دۄد یہِ لَمہِ پٔتِم پٔٹ یۄس چھےٚ نا سۄ لَمہِ کھووُر سایڈَس یہِ برٛونٛہِم پٔٹ لَمہِ اگر مُمکِن چھُ برٛونٛہِم پٔٹ ہیٚکہِ بِہِتھ برابر پٔتِم پٔٹ ہیٚمہِ لٲگۍ مےٚ ؤلمِتھ کھوورِ سایڈٕ یا دٔچھِنۍ سایڈٕ ییٚمہِ حسابہٕ یہِ کوس گژھِ یتھ درٛاو کوس گۄڈے وٕچھ کوٗتاہ اَمے موٗجوٗب ہوومُت تٔمۍ یہِ کوس کِتھ کٔنۍ چھُ آسان کَڑُن یہِ چھُنہٕ ڈایریکٹلی آسان یِتھ کٔنۍ تُلُن تہٕ ترٛاوُن دۄنوَے پَزِ یِتھ کٔنۍ برابر نہ یِتھ کٔنۍ تُل نہ باڈر روٚٹ اَتہِ باڈر پویِنٹَس پٮ۪ٹھ چھِ اَسہِ آسان ضوٚرتھ یہِ گژھِ سیزَس منٛز فِراک بِہُن یہِ کِتھ کٔنۍ تُلا ترٛوو یہِ کِتھ کٔنۍ یہِ کَمہِ حِساب یہِ کِتھ کٔنۍ ترٛوو اَسہِ برابر ٹھیک چھا ترٛوو اَسہِ یَتھ پٮ۪ٹھ برابر ٹھیک چھا اَمہِ پَتہٕ تُل تہٕ ترٛوو اَسہِ دوٚیِم فرنٹ تہِ یَتھ پٮ۪ٹھ نہ فرنٹ چھِ اَسہِ ریڈِ تِمن برابر چھُنہ تُل تہٕ ترٛوو اَسہِ برابر ؤرۍ تہِ برابر کامہِ برابر ؤرۍ تہِ اَتھ ہے روٗہی کَتھ مان أمِس یہِ دِی پَتہٕ چوب ژٕے روز أمِس ہیڈ ژےٚ أمِس باس چھےٚ کیٛاہ چھَکھ ژٕ کران کٲشِر چھَنہٕ کران تہِ تھپٮ۪ر پٮ۪ٹھٕ یہِ کرِ پانے پَتہٕ کٲشُر ییٚلہِ باسہِ دَپُس ییٚتہِ چھِنہٕ اِنگلِش گُرۍ کَم چھِ ییٚتہِ أسۍ چھِ کٲشِر ییٚتہِ أسۍ چھِنہٕ ییٚتہِ انگریز ونگریز کینٛہہ لے لو اس میں استری کرو آپ ادھر سے جا کے ادھر یہ کیمرہ لگا ہے نا یہاں پہ روبینہ یہاں پہ اس سائڈ میں ہاں اس سائڈ میں ڈال کے وۄنۍ چھِ اَسہِ یَتھ منٛز وٕچھُن اَسہِ کوٗتاہ گژھِ مُمکِن یَتھ باڈر تھاوُن ہاں اگر اَسہِ مُمکِن گژھِ ژٕ ہٮ۪ککھ ییٖژہن تہِ باڈر یَتھ تھٲوِتھ کیٛازِ ترٛپایہِ موٗجوٗب ہاں اگر وۄنۍ مِشیٖن سِلٲے آسہِ ترٛاوٕنۍ تیٚلہِ ہٮ۪کَکھ ژٕ ییٖژہن باڈر ہٮ۪تھ دِنہِ ٹھیٖک چھا وۄنۍ کیٛاہ چھِ اَسہِ تھاوُن یَتھ ترٛپٲے وۄنۍ کوٗتاہ کَرو أسۍ مُمکِن یَتھ منٛز تھاونَس باڈر أڑہن کَرہوس کَم یَتھ منٛز باڈر منٛز ہیُوُے چھِ یہِ تقریٖباً یہِ گژھِ ہیٚرِ گژھِ تہِ گژھِ بۄنہٕ تہِ پٔتمہِ سایڈَس تہِ أڑہن کَڑہوس کہِ ییٖژہن تھاووس ڈاے آنچہِ تھاووس تقریٖباً یَتھ ؤرکہِ درٛوٚج نِش روزِ برابر یہِ فِراک ٹھیٖک چھا آو سَمٕجھ اَمہِ پَتہٕ کَرو أسۍ کٲم اَمہِ پَتہٕ کرو أسۍ کٲم اَمہِ پَتہٕ رَٹو أسۍ ڈاے آنچہِ دَباو اَمہِ پَتہٕ رَٹو أسۍ ڈاے آنچہِ دَباو کوٗتاہ رَٹوس ڈاے آنچہِ یِتھ کٔنۍ مگر سیزرَس منٛز ہہ یہِ کِتھ کٔنۍ رَٹو أسۍ ڈاے آنچہِ دَباو ٹھیٖک چھا
تمہ پتہٕ چھِ اَسہِ وٕچھُن پتہٕ لینٛگٕتھ کۭژاہ چھِ اَسہِ أمِس اگر مُمکِن گوٚو گۄڈٕ لینٛگٕتھ نیرِ برابر اگر نہٕ مُمکِن تیٚلہِ ہٮ۪کو أسۍ فولڈ دَواب دِتھ یورَے ٹھیٖک چھا گۄڈٕ وٕچھو أسۍ لینٛگٕتھ کۭژاہ چھِ اَسہِ لینٛگٕتھ چھِ اَسہِ أمِس 43 اَسہِ چھِ رَٹٕنۍ 8 یَتھ علاوٕ سۄ کَمہِ موٗجوٗبَن چھِ آسان رَٹٕنۍ سۄ چھِ آسان رَٹٕنۍ شولڈَر سِلاے موٗجوٗبَن ترٛوو اَسہِ ییٚتٮ۪تھ تقریٖباً یہِ ٹھیٖک چھا ترٛوو اَمہِ پَتہٕ چھِ اَسہِ بیٛاکھ چیٖز مَسلہٕ یَتھ منٛز اَمہِ پَتہٕ چھِ اَسہِ وٕچھُن أمِس بیگ کوٗتاہ چھِ اَسہِ بیگ کوٗتاہ چھِ أمِس 15.5 ہُنٛد ہاف کوٗتاہ گوٚو 2 ٹھیٖک چھا یہِ کَلکُلیشَن گژھِ گۄڈٕ آسٕنۍ برابر اَتھ چھُنہٕ مطلب پَتہٕ ییٚمہِ حِساب چھُنہٕ کَرُن اَتھ گژھِ آسُن کیلکُلیشَن سٮ۪کَنٛڈَن منٛز پَتہ کیٛازِ کُنہِ ساتہٕ ہیٚکہِ گٔژھِتھ 14 ٲٹھَن گژھِ 2 تہِ 14 9 گژھِ 2 9 تہِ یا 2 10 تہِ یہِ گژھِ مین آسُن پَتہ کہِ یہِ چھِ کیٛاہ پویِنٛٹ یِوان ساروی کھۄتہٕ مَسٹہٕ چھِ آسان اَتھ منٛز گۄڈٕنٮ۪تھ کَلکُلیشَن آسان گۄڈٕ کَرٕنۍ کٕلیَر یَتھ پٮ۪ٹھ 2 9 کَتھ چھِ وَنان 14 کَتھ چھِ وَنان 14 ہیٚکہِ 2 حِصہٕ گٔژھِتھ ما ہیٚکہِ گٔژھِتھ کِہیٖنۍ سُہ چھُ گژھان اِنویلِڈ پویِنٛٹ ٹھیٖک چھا تہٕ بہرحال یہِ چھُ بدل پرٛوسیٖجَر سُہ چھُ پَتہٕ الگ مَسلہٕ فِلحال تھاوو أسۍ 15.5 ہُنٛد ہاف گوٚو اَسہِ 2 أسۍ ترٛاوو گۄڈٕ 2 برابر ترٛووا 2 برابر ٹھیٖک چھا یہِ ترٛوو اَسہِ 2 برابر یہِ چھِ اَسہِ تیار کیٛاہ چھِ اَسہِ تیار اَمہِ پَتہٕ چھِ اَسہِ سونٛچُن کہِ اگر أسۍ نٔرۍ جوڑو یَتھ اگر أسۍ یَتھ نٔرۍ جوڑو تَمہِ خٲطرٕ چھِ اَسہِ نٔرۍ جوڑنَس منٛز لگان 8 ضوٚرَتھ سۄ کۭژاہ ترٛاوو أسۍ گۄڈٕ بیٚیہِ 8 گوٚو یہِ گژھِ اَسہِ 14 فَرَن کیٛاہ گژھِ 14 فَرَن ٹھیٖک چھا اَمہِ پَتہٕ چھِ اَسہِ آرَم ہول یَتھ وَسُن تقریٖباً 9 آنٛچ کوٗتاہ چھُ وَسُن اَسہِ 9 آنٛچ وۄنۍ آسہِ 9 آنٛچ یہِ وَنہٕ بہٕ اِنشاء اللہ دِمہٕ بہٕ ییٚمہِ نِش تہِ مطلب یہِ فارموٗلا یہِ کَمہِ حِسابہٕ ٲسۍزیو تُہۍ لوٗزِنٛگ تھاوان یہِ چھِ مےٚ تقریٖباً 8 تھوٚمُت لوٗزِنٛگٕے کٲنٛسہِ تہِ گژھِ نہٕ دِقت یِنۍ کُنہِ چیٖزسٕے گوٚوا ٹھیٖک تَمہِ پَتہٕ ترٛوو مےٚ ییٚتٮ۪ن 9 آنٛچ ٹھیٖک چھا یہِ کیٛاہ درٛاو اَسہِ اَکھ درٛاو اَسہِ آرَم ہول بیٚیہِ درٛاو اَسہِ چَسٹ لایِن درٛاے اَسہِ ٹھیٖک چھا اَمہِ پَتہٕ چھِ أسۍ وَسان سیوٚدُے کوکُن بۄن کُن وَسان کوٗتاہ 14 آنٛچ وَسان أسۍ ہِپ یہِ چھِ نارمَل ہِپ برابر نہ چھِ یہِ زیادٕ ہیوٚر گژھان نہ چھِ یہِ زیادٕ بۄن گژھان یہِ چھِ برابر ہِپ پویِنٛٹَس پٮ۪ٹھ بیٚہوان 14 آنٛچ ٹھیٖک چھا 14 آنٛچ ترٛوو اَسہِ ییٚتٮ۪تھ تَمہِ پَتہٕ چھِ أسۍ سونٛچان کہِ وۄنۍ اگر أسۍ بیک ٹُو چَسٹ ہِپ تہٕ بیٚیہِ کوٚڑ اَسہِ دامنہٕ اَمہِ پَتہٕ چھِ اَسہِ ویسٹ لایِن کَڑٕنۍ ویسٹ پویِنٛٹ کِتھ کٔنۍ چھِ أسۍ کَڑان سُہ گوٚو 14 ہُنٛد ہاف کوٗتاہ گوٚو 7 آنٛچ اَسہِ چھُنہٕ 7 آنٛچ ترٛاوُن مطلب برابر سٮ۪نٹَر پویِنٛٹَس کُن کینٛہہ اَسہِ چھُ چَسٹَس کُن ترٛاوُن 8 علاوٕ سُہ وَنہٕ بہٕ اِنشاء اللہ برونٛہہ کُن سُہ کیٛازِ چھِ أسۍ ترٛاوان تَتھ کیٛاہ ریٖزَن چھُ اَسہِ آسان ٹھیٖک أسۍ ترٛاوو 7.5 کوکُن ہیوٚر کُن 6.5 گژھِ بۄن کُن آوا سَمٕجھ 8 چھِ آسان ضروٗری تہٕ ضروٗری نِنۍ ہیوٚر کُنَتھ سُہ وَنہٕ بہٕ اِنشاء اللہ برونٛہہ کُن پَتہٕ سُہ کیٛازِ چھِ أسۍ نِوان أسۍ تِمَن وجہَن پٮ۪ٹھ کیٛازِ چھِ أسۍ نِوان ترٛوو اَسہِ یِتھ کٔنٮ۪تھ یَتھ یہِ کیٛاہ چھِ اَتھ وَنان ییٚتٮ۪ن یہِ ترٛوو اَسہِ یِم تہِ لایِن گۄڈٕ مِلٲیِتھ اَمہِ پَتہٕ درٛاے اَسہِ پَتہٕ ییٚتٮ۪ن بیک چَسٹ ویسٹ ہِپ تہٕ دامنہٕ ٹھیٖک چھا کوٚت یہِ چھِ اَسہِ گۄڈٕنٮ۪تھ کٔڑۍ اَسہِ یِم پویِنٛٹٕز یِمَن پویِنٛٹَن منٛز اَسہِ ترٛاوُن چھِ اَسہِ کَتھ کُس جایہِ چھِ پویِنٛٹ یِمَن بیک چَسٹ ویسٹ ہِپ تہٕ دامنہٕ ٹھیٖک چھا اَمہِ پَتہٕ چھِ اَسہِ شروٗع گژھُن کہِ اَسہِ چھُ پَتہٕ وٕچھُن وۄنۍ چَسٹ کوٗتاہ چھِ اَسہِ چَسٹ چھِ اَسہِ أمِس 22.5 ہُنٛد ہاف کوٗتاہ گوٚو 14 کَتھ ترٛوو اَسہِ ییٚتٮ۪تھ ٹھیٖک چھا آیی بات سمجھ میں 11.5 ڈالا یہاں پہ ہاں 22.5 کا ٹھیک ہے آ جائے ادھر تھوڑا سا نزدیک او اب پتہٕ چھِ أسۍ نِوان 3 آنٛچ اَتھ کوٗتاہ شیپ ہِنٛز اَندَر کُن کوٗتاہ چھِ أسۍ نِوان تُہۍ کوٗتاہ ٲسِو نِوان کوٗتاہ چھِ أسۍ نِوان گوٚو 3 آنٛچ نیوٗ اَسہِ فِلحال کوکُن اَندَر کُن ٹھیٖک چھا اَسہِ نیوٗ 3 آنٛچ فِلحال اَندَر کُن تَمہِ پَتہٕ چھِ أسۍ کَران کٲم ویسٹ لایِن کۭژاہ چھِ اَسہِ 21 ہُنٛد ہاف کوٗتاہ گوٚو 10.5 ٹھیٖک چھا 10.5 مگر ییٚمہِ سایڈٕ چھُنہٕ پویِنٛٹ ترٛاوُن کینٛہہ ییٚمہِ سایڈٕ گژھِ اَسہِ تقریٖباً 8 یہِ کھوٚل ٹھیٖک چھا یہِ چھُ ترٛاوُن برابر ڈایریکٹلی فیٖتَس سَزرَس یہِ کیٚمہِ حِساب ٹھیٖک چھا تہٕ تَمہِ پَتہٕ کوٗتاہ چھِ اَسہِ ہِپ پویِنٛٹ چھِ اَسہِ أمِس 23.5 ہُنٛد ہاف کوٗتاہ گوٚو 2.2 ٹھیٖک چھا پَتہٕ گوٚو باڈَر سیوٚدُے 12 آنٛچہِ ییٚتٮ۪تھ ٹھیٖک چھا یہِ گوٚو 12 آنٛچہِ پَتہٕ چھِ اَسہِ یِم پویِنٛٹ کیٛاہ کَرٕنۍ کَمباین کَرٕنۍ بیٚیہِ کَرٕنۍ اَسہِ یِم کیٛاہ چھِ وَنان جویِنٹ کَرٕنۍ اَسہِ گۄڈٕنٮ۪تھکُے سوال کون سا پویِنٛٹ مِلائیں گے پہلے چلو ٹھیک ہے کس نشان سے اس نشان سے اس نشان سے لے لیں گے اس نشان سے لے لیں گے پہلے اندر والا پوائنٹ ٹھیک ہے یہ اسٹریٹ اسکیل سے لے لیں گے ٹھیک ہے ایسے کر کے لے لیں گے اسٹریٹ اسکیل سے ٹھیک ہے اس کے بعد کیا کون سا مارجن تھوڑا ادھر ہو ہاں
अंदर लिया हाँ। नहीं हो जाएगा, कुछ नहीं लेने की जरूरत नहीं है, टेंशन मत ले लो, मैं हूँ ना यहाँ पे। हाँ ठीक है, तो इधर थोड़ा सा रहो, थोड़ा पीछे रहो थोड़ा। हाँ ठीक है, यह आप कौन सा निशान किसके निशान के साथ मिलाएंगे? कौन सा निशान? ये ऐसे मिलाएंगे कि ऐसे मिलाएंगे? ऐसे मिलाएंगे ये, तो ऐसे मिलाएंगे, ठीक है, ऐसे मिलाएंगे। मार्कस निशान थोड़ा अंदर पमत है, मार्कस पे स्केल रटन कि सह गई नबर मार्क आवा समझ। पत कित कमत पत इसको ऐसे रखेंगे, तो थवा इथे कमतन उल्ट करा इत कमत, ठीक इथे कमतन। अमुक बुनियादी वजूहत गसान कि ये स्केल रटान ऐसे, इसका मतलब ये हुआ कि हम यहाँ पे ऐसे अगर ले लेंगे ना, तो यहाँ पे एक डिफरेंट भी आ जाएगा और यहाँ पे कोना भी निकलेगा। शेप की तो अलग बात है, शेप तो ले सकते हैं, लेकिन यहाँ पे कोना निकलेगा, शेप पे कोना नहीं निकलना चाहिए। ज्यादा भी ले रहा है ना, ज्यादा की बात तो छोड़ो ना, वो अलग मसला है, ज्यादा ले लो कम ले लो वो तो अलग मसला है, लेकिन यहाँ पे मेन पॉइंट जो आता है ना हिप पे, वो यहाँ पे कोना निकलता है, कोना नहीं निकलना चाहिए। जैसे कि आप सिलाई करके करके आ जाओगे यहाँ से, तो यहाँ से सीधे जाना चाहिए नीचे। अगर आप यहाँ से सिलाई करके आ जाओगे यहाँ पे, तो फंस जाओगे, बाहर जाओगे सिलाई करके। अगर यहाँ पे रुक जाओगे ना, आपकी सिलाई ऐसे आना चाहिए और सीधे जाना चाहिए नीचे। अगर आप ऐसे सिलाई ले लोगे तो आप ऐसे ले लोगे तो यहाँ पे रुक जाओगे, यहाँ पे सीधे मत ले जाओगे, अगर सीधे ले जाओगे तो वो बाहर निकलेगा, ठीक है। इस कारण से हमें स्केल ऐसे डालना है और शेप भी परफेक्ट आ जाती है, ठीक है। उसके बाद क्या करना है, आप इस स्केल से मिलाओ या तो स्ट्रेट स्केल से मिलाओ, कोई मसला है ही नहीं इसमें। ऐसे करके देखो, ऐसे देखो, ठीक है, आई बात समझ में। अब देखो इसकी शेप देखो, ऐसे करके सीधे हैं। अगर कोना निकलेगा यहाँ पे, फायदा क्या है? अगर आप इन केस मतलब किसी जगह पे आप पाइपिंग भी लगाओगे इस पे, मतलब किस टाइम, तो यहाँ पे बेशक कोना निकलेगा, बहुत बड़ा कोना निकलेगा इस कारण से, ठीक है। बहुत समझ या तत नेरी पत अगर पाइपिंग लागो ना, अत नेर बिल्कुल तक कून नेर, सह गस बदसूरत, ठीक है। या लेस लगो छठी तथ गस कून, सह गस गसन कहें। अम पत करो अम पत चटो नेक, नेक का कितना लेते हैं हम? 2.5 इंची लेते हैं यहाँ से, ठीक है। और यहाँ से कितना लेते हैं डाउन? 5 नहीं, 5 तो छोटा हो जाएगा, 5.5 से लेकर 5.25 तक लेते हैं। जो हेल्दी ज्यादा होगा ना उसको 6 में जाते हैं, ठीक है। 5.25, हाँ नॉर्मल होता है 5.5 तकरीबन, 5.25 में है। आवा समझ इत कमतन योर ते त्रो 2 इंच ना, स्क्वायरस मज 2 इंच। पे तुम पन हिसाब ये मज थवन कि कम हिसाबन पे नेक डिजाइन बनाउन, ठीक है। अम पत उसके बाद क्या करेंगे, यहाँ पे डाउन शेप कितना लेते हैं हम? 1 इंची, ठीक है, 1 इंची। देखो आवा समझ इत कमत पे नालदार स्केल से कर जॉइंट कुछ एक, हाँ 0 पॉइंट पे हम इसको जॉइंट करेंगे नेक पे ना। अड़ करा अड़स निवान ये पे जॉइंट, सह सही मेजरमेंट ग फिक्सड योर सान नेक, ठीक। आवा समझ यह गन याद। अगर ये पे दिमो ना, यह गड़ कम लेंथ मज, आवा समझ। तो वह शेप हेचन, शेप दिन, शेप कित कम दिमो परफेक्ट शेप आराम सान पे, यह ज्यादा मेहनत गोलई गस मज ग परेशानी हज ज्यादा कहें। गोडनेथ बैक पेट तुलान, बैक थाइज तुलान, तम खतर अचान कूत स्वाद अंदर कुन, कूत चेस्टस नश कूत स्वाद कंफर्टेबल कबर, मतलब पे मतलब पे दपो न गु पकन टाइट ये रटान, सह पकन पे चारन फिराक, ठीक। इसलिए अगर बह ये तुम वनो, तुम निवान मिसाल फॉर एग्जाम्पल दपो बह दपो तुम निवान कि ये मिसाल बह निवान कपुर, तह कत रोजो वह अंदाज, सही अंदाज कत रोजो मे कूत नुन कपुर। यह हे ज्यादा तह हे कम तथ, अगर कम गो टाइट, अगर ज्यादा गो खोद फोक पकन। इसलिए थवन नॉर्मल साइज ये मज बराबर बे अके साथ, चाहे सह लकुट बोड़ चेस्ट हिसाब पक ना सोरे, ठीक है। नॉर्मल हिसाब पे मगर मे कूत न्यू ये स्वाद कोकुन अंदर कुन वह ये रलावन ये बैगस वह जरूरत ये रलावन। अम पे तुलो रलाव ये अम पे रलाव ये हिसाब ये रलाव ये लाइन सत ये हिसाब ये, ठीक है। ये रलो कत लाइन सत लाइन सत रलो ये हिसाब ये,
رلو اَسہِ یِتھ کٔنۍ یَتھ لاینہِ سۭتۍ ٹھیٖک چھا یَتھ چھِ اَسہِ نیُن ہلکہٕ گولہٕ یہِ ما تھاوو ییٚتہِ یِتھ کٔنۍ ہلکہٕ نِمو أسۍ گولہٕ ییٚتہِ کہِ ییٚمہِ حِساب مگر نِمو یہِ کوکُن بۄن کُن کہِ ییٚمہِ حِساب نِمو أسۍ یہِ چھُنہٕ اَسہِ یَتھ سۭتۍ رلاوُن کہِ یہِ چھِ اَسہِ أڑۍ کھڑنہِ نہٕ کہِ یِتھ کٔنۍ گولہٕ یِم ٲسۍ یوکُن اَمہِ سۭتۍ چھِ بُنیٲدی وجوٗہات گژھان یُس أسۍ یورٕ چھِنہ أسۍ فراکَس یورٕ یِہَن نِوان اگر یِہَن دِوان نہ یورٕ چھِ اَسہِ باسان تھوڑا تِم سایڈَس تِم لونٛچہِ ہِش فراک آسان یہِ چھُنہٕ دِوان وَسنہٕ کِہیٖنۍ ییٚمہِ ساتہٕ یہِ أسۍ نٔرۍ جوڑان چھِنہ أسۍ تَمہِ ساتہٕ چھِ أسۍ گژھان یَتھ منٛز یہِ چھِ گژھان ٹٔرٕن أتھۍ منٛز گژھان یہِ چھِ أسۍ رَٹان فراکَس کوکُن رَٹان ہیوٚر کُن رَٹان أسۍ برابر سُکیرَس منٛز بیٚہوان برابر فراک ٹھیٖک چھا اگر یہِ ترٛاوو نہ یہِ ترٛایہِ بۄن کُن فراک گژھان یہِ درٛایہِ بۄن کُن فراک گژھِ ٹھیٖک چھُ اَمہِ پَتہٕ کَرو کٲم اَمہِ پَتہٕ چھِ اَسہِ ییٚتٮ۪تھ فرٛنٛٹَس شیپ دِنۍ فرٛنٛٹ شیپ ہیٚچھنہٕ خٲطرٕ چھُس بہٕ دَپان نَتہٕ دِمہٕ ہا بہٕ یِتھَے کٔنۍ شیپ پانَے تَمہِ خٲطرٕ چھو تۄہہِ کَرٕنۍ کٲم یورٕ چھو تۄہہِ تقریٖباً ڈۄڈ ڈٔنٛڈ کوکُن نِنۍ ایل سُکیرَس منٛز کوکُن نٮ۪بر کُن یورٕ تہِ نِنۍ ڈۄڈ ڈٔنٛڈ کوکُن ہیوٚر کُنَتھ ٹھیٖک چھا شیپ ہیٚچھنہٕ خٲطرٕ مےٚ کِتھ کٔنۍ گژھِ گولٲیی شیپ آوا سَمٕجھ یورٕ ڈۄڈ ڈٔنٛڈ یورٕ ڈۄڈ ڈٔنٛڈ پَتہٕ چھِ اَسہِ منٛزٕ باگ ترٛاوان یَتھ کیٛاہ ایل مطلب یہِ کرٛاس پویِنٛٹ أکیٛاہ یہِ چھا ٹھیٖک آوا سَمٕجھ اَمہِ سۭتۍ نَنیو تۄہہِ مےٚ کۭژاہ چھےٚ ہیوٚر نِنۍ مےٚ کۭژاہ چھےٚ بۄن نِنۍ ییٚتہِ نِمو أسۍ تقریٖباً نِمو أسۍ دوٗن أڑ کوکُن ہیوٚر کُن ییٚتٮ۪تھ ییٚمہِ پویِنٛٹہِ پٮ۪ٹھ کرٛاس پویِنٛٹہِ پٮ۪ٹھ نِمو أسۍ کوکُن دوٗن أڑ اگر ہیٚچھنہٕ خٲطرٕ غرض آسہِ کِتھ کٔنۍ نہیں وہ علاوہ ہوتا ہے 1 इंच سے 1 سوٗتا کم دوٗن أڑ دوٗن أڑ چھِ وَنان وۄنۍ کَتہِ أسۍ اَسہِ سَمٕجھ دوٗن أڑ اَمہِ پَتہٕ چھِ کَرٕنۍ زیادٕ چھَنہٕ محنت کَرٕنۍ یَتھ کِہیٖنۍ اَسہِ چھُ یہِ پویِنٛٹ سورُے ڈایریکشَن دِوان یَتھ منٛز کُس پویِنٛٹ دوٗن أڑ چھِ اَسہِ دِوان ڈایریکشَن یہِ اَسہِ مےٚ کَپٲرۍ چھِ شیپ پَکناوٕنۍ یہِ چھےٚ رلاوٕنۍ کَتھ سۭتۍ یَتھ پویِنٛٹَس سۭتۍ کَتھ یہِ ما چھِ سَکھ رلاوُن کوٗتاہ پیوٗت چھِ یہِ چھا ٹھیٖک اَمہِ پَتہٕ چھِ دوٚیِم پویِنٛٹ یۄس یورُک گۄڈٕ رَلو نہ یورٕ دوٚیِم پویِنٛٹ چھِ رلاوُن پَتہٕ کَتھ سۭتۍ یَتھ پویِنٛٹَس سۭتۍ کہِ ییٚمہِ حِساب تُہۍ وٕچھِو پانَے شیپہِ ہٕنٛدۍ کۭژاہ گولٲیی چھےٚ گژھان اگر تُہۍ ہُتھ کٔنۍ دِیِو نہ شیپ سُہ ہیٚکہِ گٔژھِتھ مُمکِن چھُ سُہ ہیٚکہِ گٔژھِتھ زیادٕ ہیوٚر تہِ تہٕ زیادٕ بۄن تہِ بیٚیہِ ہیٚکہِ سُہ گٔژھِتھ غلط تہِ یہِ چھِ ریٖزنیبٕل پویِنٛٹ ییٚتٮ۪تھ یہِ چھُ اگر اِنسان ہیٚچھنایہِ شیپ ییٚتٮ۪ن یہِ دِیہِ ایٖزی شیپ تہِ نہ گژھِ زیادٕ ہیوٚر نہ گژھِ زیادٕ بۄن آوا سَمٕجھ یہِ بیٚیہِ گولٲیی منٛز برابر اَمہِ پَتہٕ چھِ اَسہِ پَتہٕ سونٛچُن یَتھ پَتہٕ وۄنۍ یَتھ منٛز کُس ڈِزاین کیٛاہ آسہِ بَناوُن سُہ چھُو تُہۍ پَتہٕ پانَے کُس ہیوٗ بَنٲیِو یَتھ منٛز سِمپٕلٕے چلو ٹھیٖک گولٕے بَناوو سُہ ٹھیٖک چھُ تیٚلہِ سُہ گژھِو تۄہہِ تھوڑا لٮ۪نٛگتھی پَہمَتھ ییٚمہِ حِساب تھاوو أسۍ گولہٕ اَدٕ اَتھ تھٲیِو یہِ کہِ ییٚمہِ حِساب پَتہٕ یورٕ ٹھیٖک چھا تھٲیِو یِتھ کٔنٮ۪تھ پَتہٕ کٔرِو کٲم یورٕ ؤسِو دوٗنہٕ زٲنٛچہِ بۄن کُن کُس بیکَس رٔٹِو یِتھ کٔنۍ دوٗنہٕ زٲنٛچ زیادٕ نہٕ کِہیٖنۍ یہِ چھُنہٕ روزان نارمَل یَتھ منٛز نہ چھِ یہِ گژھان ٹایِٹ نہ چھِ یہِ گژھان ڈیٖپ یِتھ کٔنٮ۪تھ یورٕ گوٚو رَلاوُن أتھۍ سۭتۍ ٹھیٖک چھا یِم چھِ ژۄنوَے تہِ آسان رَلاوٕنۍ اَتھ چھِ آسان ڈِفرَنٕس تھاوُن پانہٕ ؤنۍ بِلکُل کِہیٖنۍ تہٕ اَمہِ پَتہٕ کَرو أسۍ کٲم اَمہِ پَتہٕ تُلو تہٕ نِمو أسۍ کَٹِنٛگ کٔرِتھ گۄڈنٮ۪تھ سِٹاٹَس ییٚکیٛاہ یِتھ کٔنٮ۪تھ ییٚتٮ۪تھ گۄڈٕ نِمو أسۍ ییٚمہِ حِساب یا ییٚمہِ حِساب نِمو دۄنوَے تاہ یِم تُہۍ یہِ نِیِو ژۄنوَے تاہ اَتھ گژھِ تھاوُن خاص خیال کہِ ییٚمہِ حِساب نِمو أسۍ گۄڈٕ نِمو أسۍ بیک تہِ ییٚتہِ کَٹِنٛگ کٔرِتھ ٹھیٖک چھا پَتہٕ نِمو أسۍ فرٛنٛٹ ییٚتہِ کَٹِنٛگ کٔرِتھ پَتہٕ نِمو أسۍ 2 کٔرِتھ کَٹِنٛگ ییٚمہِ حِساب ٹھیٖک چھا آوا سَمٕجھ یورٕ نِمو أسۍ پَتہٕ ژۄنوَے تاہ یورٕ تہِ ڈاوُن شیپ منٛز کوٗتاہ گوٚو اَسہِ 1 کٔٹ ٹھیٖک چھا وٕچھِو سا اَمہِ پَتہٕ کَرو کٲم أسۍ اَمہِ پَتہٕ چھِ اَسہِ سونٛچُن یَتھ منٛز کہِ اَسہِ کوٗتاہ چھِ ییٚتٮ۪تھ وٕچھِو تھٲیِو نظر آرَم ہول کوٗتاہ روٗد اَسہِ تیار ییٚتٮ۪ن فِلحال 8 1 کھٔٹ ڈاوُن شیپ کٔرِتھ ترٛووا ٹھیٖک چھا تَمہِ پَتہٕ گژھِ اَسہِ بیٚیہِ 8 ڈٔنٛڈ سِلایہِ ہِنٛز یہِ کوٗتاہ روٗد اَسہِ 7.5 تھٲیِو نظر تُہۍ چھِو کَران اَکثر بیشتر کٲم اگر تۄہہِ ییٚتٮ۪تھ مِثال 8 ڈٔنٛڈ ترٛٲوٕ نہ سِلایہِ ہِنٛز نٮ۪بر کُن ترٛووُ نٮ۪بر کُنَتھ پَتہٕ چھُو تُہۍ مینان ییٚمہِ حِساب آرَم وول یہِ کوٗتاہ آو بہٕ چھُس ترٛاوان پَتہٕ تَمہِ پَتہٕ چھُ تۄہہِ روزان تقریٖباً 10 منٛز گژھان یہِ تُہۍ چھِو تُلان تہٕ ترٛاوان چھُو 10 نہ سُہ چھُنہٕ کَرُن یہِ ہُریو تۄہہِ ہُریو یا ہُریو یہِ یا ہُریو ہُہ دۄیو منٛز چھُ کانفِلِکٹ پرٛاپشَن گژھان تۄہہِ چھُنہٕ تہِ کَرُن کِہیٖنۍ تَمہِ خٲطرٕ چھُ ہٮ۪مو تۄہہِ بہٕ ریٖزنیبٕل پویِنٛٹ یَتھ منٛز یُس تۄہہِ پرٛابلِم وابلِم کَریو کِہیٖنۍ وٕچھِو تُہۍ تھٲیِو نظر اَمہِ پَتہٕ کیٛاہ چھُ کَرُن آسان اَمہِ پَتہٕ پَکناو بہٕ یہِ تھوڑا یُکنٕے پَتہٕ نِمہٕ بہٕ اَتھ یورٕ کَٹِنٛگ کٔرِتھ نیرا بہٕ اوٚکنٕے تہٕ اَلبتہ اَتہِ چھُنہٕ موقعہٕ کِہیٖنۍ کِہیٖنۍ مِثال یورٕ چھُ تۄہہِ پانَس تام پَتہٕ کوٗتاہ کَپُر تھٲیِو تُہۍ اَتھ آوا سَمٕجھ یورٕ پَتہٕ چھِ اَسہِ نیُن گۄڈٕ بیک سایڈ کَٹِنٛگ کٔرِتھ نہ کہِ فرٛنٛٹ ژۄنوَے تاہ نِمو أسۍ بیکٕے کَٹِنٛگ کٔرِتھ ییٚمہِ حِساب نِمو أسۍ بیک کَٹِنٛگ کٔرِتھ وۄنۍ چھِ اَسہِ نیُن فرٛنٛٹ کَٹِنٛگ کٔرِتھ
وچھو تُہۍ یتھ کۄس شیپ چھِ چھِنہٕ یِتھ کٔمَتھ چھَنہٕ یہِ کینٛہہ نہ یورٕ گوٚو پَتہٕ کَرُن یتھ اَمہِ پَتہٕ کَرو کٲم اَمہِ پَتہٕ ترٛاوو أسۍ 2 تَتھ تُلِتھ تھوٚد 2 تَتھ تھوٚد پَتہٕ گوٚو ییٚتٮ۪ن فولڈ کَرُن یِتھ کٔمَتھ ییٚتہِ فولڈ کَرُن ٹھیٖک چھا پَتہٕ گوٚو ییٚتٮ۪تھ تہِ فولڈ کَرُن اَسہِ چھُنہٕ اَتھ باقٕے زیادٕ محنت کَرٕنۍ بالکل کِہیٖنۍ وہ اس کا کام ہے آپ نے مارجن لگانا الٹے کیا پھر پیچھے سے مارجن یہ کرنا اسٹچ لگانا پہلے دیکھو میں نے یہاں سے یہ اچھے والے سائڈ سے اس سے دقت نہیں آ جاتی ہے سلائی میں نے کس تاہ کو لگایا تیسرے تاہ کو لگایا پیچھے والے پٹی کو اس سے اوپر سے ہی بنا کے آ جاؤ گے اگر آپ دوسرے تاہ کو ایسی پہ لگاؤ گے نا تو یہاں سے ہی آپ کو سلائی اوپر لینی پڑے گی ہاں ٹھیک ہے اس کے بعد کس کو نشان لگانا ہے آپ کے حساب سے کس کو نشان لگانا ہے مطلب دوسرا مارجن کہاں پہ لگانا ہے دوسرا پوائنٹ بیچ کو ہی آگے کو ہی تو وہ ٹیڑھا ہو جائے گا نا آپ کو پھر کہاں کیسے بناؤ گی ایسے بناؤ گی شرٹ کو آگے میں وہ غلط طریقہ ہے نا وہ پھر کیسے بناؤ گی ہاں اوپر نیچے سے اوپر سلائی لے لو گی وہ غلط طریقہ ہے نا پھر اگر اوپر میں آپ کو کپڑا علاوہ آ گیا پھر کیا کرو گے ایک تا اگر آپ کو ایسے آ گیا تو پھر کیا کرو گے ایسے پھر کیا کرو گے اس سے بیٹر دین یہی ہے کہ یہ جو ہوتا ہے نا جو میں نے دکھایا وہی کرو آپ سب سے پہلے میں نے ادھر مارکر کیا اس کے بعد میں نے 2 تا اٹھا کے ٹھیک ہے 2 تا پیچھے والے تیسرے کو ہاں اس میں لگایا مارکر میں نے ٹھیک ہے دیکھو آپ الٹا مت کرو الٹا نہیں کرنا چاہیے دیکھو ایسے کر کے اور یہاں سے بھی ایسے کر کے ٹھیک ہے اور یہاں سے بھی برابر تھوڑا سا ہی لے لو زیادہ نہیں جو فولڈ کے لیے ہوتا ہے یہاں سے فولڈ کے لیے اب دیکھو آپ اگر آپ یہاں سے مثال یہ میں آپ کو دکھاؤں گا ٹھیک ہے تو سمجھ میں برابر ٹھیک ہے وہ اب اگر بنانے کی بات آ گئی دیکھو آپ مان لیجیے آپ کو ایسے شرٹ بنانی ہے نا دیکھو ایسے کر کے شرٹ تو بنانی ہے ٹھیک ہے سب سے پہلے آپ کیا کرو گے ادھر سے جوڑ لے لو گے دیکھو ادھر سے لے کر ادھر تک جوڑ دے دو گے مشین سے ہی یہ کپڑا کہاں چلا گیا باہر کے سائڈ سے ٹھیک ہے اندر کے سائڈ سے نہیں جانا چاہیے مشین کے اندر کے سائڈ سے ٹھیک ہے اگر یہاں سے مثلاً یہاں تک آپ سلائی کیا پکا اس کے بعد آپ موڑو ایسے کر کے پھر آپ لے لو یہ ایسے یہاں سے لے کر برابر یہاں تک ہو گیا نا کمپلیٹلی برابر اگر آپ مثلاً یہاں سے آگے سے ہی 2 سائڈ سے میں لگاؤں گا مارکر یہاں سے اور یہاں سے تو آپ کو الٹا کر کے ایسے لینا پڑے گا شرٹ کو تو وہ ٹیڑھا ہو جائے گا نا اگر مان لیجئے چلو ٹھیک ہے آپ نے برابر لیا یہاں سے یہاں تک کبھی کبھار تھوڑا سا ہوتا ہے کبھی کبھار لائننگ والے سوٹوں میں زیادہ تر اکثر بیشتر ہوتا ہے اس میں اگر آپ نے یہاں سے لیا ہے شروع کر کے کیا پتہ ان کیس یہاں پہ ہو سکتا ہے اتنا بھی علاوہ آ جائے گا یا نیچے والا ہی علاوہ آ جائے گا پھر کیا کرو گے سلائی کھٹ سے اٹھانا پڑے گا پھر ٹینشن ہو جائے گا یا مخمل والے سوٹوں میں زیادہ تر اکثر بیشتر یہ پرابلم ہو جاتی ہے اس سے بیٹر دین ہے نا یہی کہ اب ہم اوپر سے ہی برابر سلائی کریں گے ہاں اور صحیح طریقہ بھی یہی ہے صحیح طریقہ بھی اوپر سے ہی سلائی کیوں ہم الٹا کر کے بنائیں گے اس کو ہاں آئیے بات سمجھ میں آپ کیسے کیا کرنا ہے 2 تا اٹھا کے سب سے پہلے ایک تا کو میجرمنٹ کیا نا ڈالا نا یہاں پہ اس کے بعد 2 تا اٹھا کے تیسرے تا میں میجرمنٹ لگاؤ وہ اچھا ہو جاتا ہے ٹھیک ہے وہ غلط مت ڈالا کرو ٹھیک ہے اور ٹھیک ہے کت کمتھن منگو یہ فراک ہے ریڈی تیار ام پتہ روٗد اَسہِ وۄنۍ سوال یَتھ منٛز نَرٮ۪ن ہِنٛز شیپ نَرٮ۪ن ہِنٛز شیپ کَمہِ حِساب چھِ اَسہِ کَرٕنۍ وٕچھ تھٲیِو نظر یِتھ کٔنۍ دیُت اَسہِ اَتھ جوڑ دیُت اَسہِ برابر پٔرفیکٹ جوڑ یَتھ منٛز چھِ کٕہٕنۍ تہِ پرٛابلِم وابلِم کُنہِ تہِ جایہِ ما چھےٚ کانٛہہ آپشَنا وۄپشَنا یہِ کوٗتاہ ایٖزی طٔریٖقہٕ چھُ اَسہِ بیٚیہِ چھُ لاینِنٛگ تہِ چھِ برابر رلٲوِتھ چھا ٹھیٖک أمِس تھوٚو مےٚ ییٚتی برابر رلٲیِتھ نَتہٕ چھِ یِمن کورٮ۪ن چھِ گژھان تھوڑا کَلہٕ پیٚٹھۍ چھا سمجھ چھا گژھان یہ مت کرو یہ تو ہوتا ہی رہتا ہے آئی بات سمجھ میں اس لیے جب فالو نہیں کرو گے نا تو یہی وجہ ہو جائے گا کہ آپ تھوڑا کا ڈیزائن کا پرابلم ہو جائے گا فالو کرو گے
पॉइंट्स का इंशाल्लाह कुछ किसी जगह पे भी अब देखो है ना, ये इसका पॉइंट देखो यहाँ पे इस गुलाब का देखो, इतना भी बराबर नहीं आता है, ये मैंने पहले ही आपको बराबर करके दिया है, ठीक है। इसलिए इन पॉइंटों का ख्याल रखना चाहिए ताकि जोड़ देने में और कस्टमर को देखने में प्रॉब्लम होना चाहिए कि ये जोड़ दे के है कि नहीं है, हैं आओ समझता है इत मत पत् तुलो तो रलो बराबर बेम पॉइंट्स कम पॉइंट्स ये मिसाल पॉइंट्स रलो बे तुलो तो त्रो ये मिसाल ठीक है, रलो पॉइंट्स बराबर ठीक है ये मिसाल वह कूत ईजी यह हुत कम गि जोड़ त्रा कित कम तुम त्रावान ना मतलब खबर तुम कित कम त्रावान तह जान खुदा अच्छा हुत कम हाफ ना सह कर सह गई खुश तथा सह दम लट मार्क त्राउन पे सह गई परेशानी, इसलिए पे पे ये साइड ग 10 साढ़े 10 जोड़ कूदा ये कित कम 10 साढ़े 10 अगर अंदर अंदर कपूर थावन 10 साढ़े 10 कम से कम यूत तला ये गोबर युगन गो प्रेस 6 मिनट योर थो गो मेन साइड ये साइड बराबर थावन योर अगर थोड़ा बहुत वस बोन कुन योर शेप दिन ये कम ना अगर थोड़ा बहुत वस बोन कुन अत परेशानी की अम पे कर नरिन लेंगथ कचा नरिन लेंगथ कचा अकवह कचा अकवह त्रा साढ़े 11 कूत त्रा तम पे गो मार्जिन फोल्ड कर बन साइड कूत त्रा कम साब त्रा सह गो शेरुन पे पे साब पाने ये सात फोल्ड करान या त्रोस ये पॉइंटस त्रा निशान कह बैक साइड किस पॉइंटस त्रा ये पॉइंटस यह बराबर यह थोड़ा शेप मज बोन कुन ठीक है, ये वसो कूदा त्रेज वसो बोन कुन कूत वसो त्रेज वसो बोन कुन ठीक ये वसो त्रेज बोन कुन पे रलो ये निशान ठीक है आवा समझ तो वह कूत बुत कूत रिश्त शाज त्रोस ये शाज आवा समझ पे मेन ये 2 इंच त्रा शेप हज गोलई मज योकुन 2 पत्कुन 2 ठीक है, ये सेंटर पॉइंट पे योकुन 2 यह गई गोलई मज तम रटान 5 हच ये डाउनस मज आवा समझ ये सोदी निवान डायरेक्ट शेप कहें अम पे कूत त्रो मे हुत आरम होल कूत त्रो मे हुत हाँ रूही क्या चेंज वेंज के चंदस च क्या चेंज मैं तो तक नाच वो मत नापो आप ऐसे करके मैंने नापा ऐसे करके नापा ना वो नहीं नापना चाहिए, वो गलत है, वो सही नहीं है, आप नापोगे ना मत करो वो लोग। आप ये देखो कि मैंने उधर ऊपर से डाउन शेप पे क्या लिया है तकरीबन 9 इंची, वो मैंने बोला आपको कि यहाँ पे हाँ लेते हैं उसको मिला के हम क्या डालते हैं वहाँ पे 9 इंची हाँ बनिस्बत के होता है 1 इंची कैंसल, मगर वो लेके हमें कैंसल जो होती है ना जो उसमें कट होती है वो लेके हमें आराम होलिया पे डालना है, आई बात समझ में। जबकि त्रो कूत 9 आच अद रुत 8 तैयार तुम तोकुन गो ना मेन जरूरत कहें परेशानी पे डायरेक्टली त्राउन ये लाइन पे कत लाइन कोत जाए ये कि मतलब त्रो मे 9 आच पे त्रो 9 आच तन ये सेंटर पॉइंट पे बराबर डायरेक्ट त्राउन कोतान 9 आच इथे कम त्रो 9 आच ये ठीक है त्रो 9 आच ये पे 7 पे 7 ना यह गि ज्यादा खोर कर इस्तेमाल कह 7 पे नॉर्मल शेप ये त्रो ये कूत त्रोवा दमिस पैटर्नस दमिस जाए त्रा पे इथे कम ना कि अड़ निमो बोन अड़ निमो हर सह गि पे खोल ब्या टाइट ठीक है। अम पे करो कम अम पे शेप दिन शेप हेचन सो कित दियो तुम पता कि अस कूत निमो बोड़ कूत निमो हर ठीक है, तम खतर बेटर ज्यादा ये पॉइंट तो ये 2 पॉइंट 2 इंच पॉइंट रलावन ठीक है, ईजी पॉइंट ये रलाव ये मिसाल रलाव ये ईजी तरीक मज ठीक रलो ठीक है। वह नसब शेप द्राय फिलहाल वह थोड़ा ये दिन गोलई मज सह हाव कित दिन अम पे करो कम अम पे रलो वो ये पॉइंटस तह वह पता कि कूत वसो बोन कुन तो मा गई ज्यादा बोन कुन योर गि कम
ٹھیک ہے بنمہِ سایڈٕ گژھِ کم یا پیٹھمہِ سایڈٕ گژھِ کم بنمہِ سایڈٕ گژھِ زیادٕ اس لیے چھِ اتھ کرٕنۍ کٲم ییٚمہِ پویِنٹہِ پٮ۪ٹھ یتھ پویِنٹس پٮ۪ٹھ چھُ وٕچھُن کوٗتاہ آو میجرمنٹس پٮ۪ٹھ ییٚتہِ پٮ۪ٹھ مینہٕ بہٕ یوٚتتھ یہِ کوٗتاہ آو یہِ آو تقریٖباً 6.5 6.5 ہُنٛد ہاف کوٗتاہ گوٚو اَسہِ 4.3 ویری گُڈ گوٚو نٮ۪صف ہن ژھیٚنہِ یوکُن نٮ۪صف ہن ژھیٚنہِ یوکُن آوا سمجھ وۄنۍ ییٖژاہ ہن أسۍ ییٚمہِ سایڈٕ یتھ شیپ دِمو نا کہِ ییٚمہِ حسابہٕ یوٚتانٮ۪تھ ٹھیٖک چھا کہِ ییٚمہِ حسابہٕ گولٲیی منٛز ٹھیٖک چھا کہِ ییٚمہِ حسابہٕ دِمو أسۍ شیپ یِتھ کٔنۍ یہِ چھُنہٕ سکھ کینٛہہ ییٚمہِ حسابہٕ ییٚمہِ حسابہٕ دِمو أسۍ شیپ رٹو أسۍ ییٖژاہن اکھ پٔر پیٹھی پیٹھی چھا ٹھیٖک یِژٕے أتھۍ اکاڈنٛگ دِمو أسۍ وۄنۍ بٔنمہِ سایڈٕ تہِ وۄنۍ چھُنہ اَسہِ سیوٚد مطلب ریٖزنیبل پویِنٹ ییٚتٮ۪تھ کہِ اَسہِ کَمہِ حسابن چھُ یتھ دِنۍ شیپ چھا ٹھیٖک أسۍ نہ گژھو زیادٕ برونٛٹھ نہ گژھو أسۍ زیادٕ پتھ نہ وسو أسۍ زیادٕ بۄن نہ کھسو أسۍ زیادٕ ہیوٚر ییٚمۍ ہوو اَسہِ سیوٚد سینٹر پویِنٹ کہِ اَسہِ کۭژاہ چھِ بۄن بٔنمہِ سایڈٕ دِنۍ اَسہِ کۭژاہ چھِ پیٹھمہِ سایڈٕ دِنۍ تَتھ چھُ اَسہِ وجہ پتہٕ کہِ ییٚمہِ حسابہٕ دِمو أسۍ پتہٕ بٔنمہِ سایڈٕ کہِ ییٚمہِ حسابہٕ رلاوو أسۍ بٕتھِ کَتھ سۭتۍ یتھ پویِنٹس سۭتۍ کہِ ییٚمہِ حسابہٕ ٹھیٖک چھا یِتھ کٔنۍ آوا سمجھ ٹھیٖک چھا پتہٕ نِمو أسۍ اتھ کٹنٛگ کٔرِتھ یِتھ کٔنۍ ژۄنوَے تاو گۄڈٕ یہِ نہٕ کہِ اکوے تاو ژۄنوَے تاو نِمو أسۍ گۄڈٕ کہِ ییٚمہِ حسابہٕ کٹنٛگ کٔرِتھ اتھ ٹھیٖک چھا آوا سمجھ ییٖژاہ یہِ شیپ اصٕل گژھِ نا تیوٗت چھُ پٔرفیکٹ بیٚہوان آرام تہِ واریاہ اصٕل ٹھیٖک چھا پتہٕ نِمو أسۍ یورٕ تقریٖباً یوٗتاہ وۄنۍ مارجن کپُر آسہِ تھاوُن کمہِ حسابہٕ آسہِ تھاوُن سُہ تھٲیِو تُہۍ پننہِ حسابہٕ یورٕ بٔنمہِ سایڈٕ گژھِ تھاوٕنۍ 1 کھٔنٛڈ ٹھیٖک چھا بٔنمہِ سایڈٕ گژھِ تھاوٕنۍ 1 کھٔنٛڈ تہٕ یہِ گوٚو اَسہِ یہِ پتہٕ نِمو أسۍ یورٕ یتھ یہِ پویِنٹ أتھۍ چھِ اتھ یُس مےٚ طریٖقہٕ فراکس تُل مارکر تراونس منٛز جو میں نے اس میں ڈالا جیسے میں نے اس میں ڈالا مارکر دوسرے ٹرن میں ویسے یہاں پہ بھی ڈالنا ہے 2 تاہ اٹھا کے تیسرے تاہ میں میجرمنٹ ڈالو گے ٹھیک ہے یہاں پہ اور یہاں پہ ڈالو اور یہ 2 تاہ اٹھا کے اور 70 پہ ایسے کر کے ڈالو وۄنۍ چھُنہٕ بناون وٲلِس چھُنہٕ کٕہٕنۍ تہِ تفریٖق تٔمِس چھُ تُلٕنۍ تہٕ چلاوٕنۍ چھِ ہاں چھا تٔمِس چھُنہٕ کٕہٕنۍ ہُتھ کٔنۍ چھُ گۄڈٕ تۄہہِ جوڑ دیُن پتہٕ ہیٚکہِ تتھ تھوڑا بہت آپشن تہِ روٗزِتھ خبر ہو سکتا ہے ان کیس جوڑ دِنس منٛز ما گژھِ کینٛہہ فرق ورق ہاں اوٗنچ نیٖچ یِتھ کٔنۍ چھُ گۄڈنیتھٕے ہاں ساٹ آوُٹ کٔرِتھ کٕہٕنۍ تہِ پرابلم چھنہٕ پتہٕ روٗد اَسہِ سوال وۄنۍ مین شیپ یتھ کتھ سۄ چھِ اَسہِ ییٚتٮ۪تھ 2 آنچہِ چھُنہ اَسہِ ییٚتٮ۪تھ تُلان أسۍ کیٛاہ چھِ اتھ وَنان 2 آنچہِ پتہٕ چھِ أسۍ ییٚتٮ۪تھ أڑ تُلان کیٛاہ پتھ کُنتھ زیادٕ نہٕ کینٛہہ أڑ تُلان پتھ کُن شیپ کہِ ییٚمہِ حسابہٕ یِتھ کٔنۍ نِمو أسۍ دوٗن أڑ ییٚتٮ۪تھ شیپ یِتھ کٔنۍ ییٚمہِ حسابہٕ دوٗن أڑ زیادٕ نہٕ کینٛہہ دوٗن أڑ کہِ ییٚمہِ حسابہٕ گولٲیی منٛز مگر یِتھ کٔنۍ زیادٕ بۄن تہِ چھُنہٕ وسُن کینٛہہ کہِ ییٚمہِ حسابہٕ یہِ آوا سمجھ یِہوے طریٖقہٕ چھُ اتھ تھاوُن یاد انشاء اللہ اگر تۄہہِ شیپ ہیٚچھنٕچ ضروٗرت چھِ تۄہہِ ووٚنوٕ مےٚ گۄڈنیٚتھٕے آسان پویِنٹ کِتھ کٔنۍ آے نہٕ سمجھ کُنہِ جایہِ گوٚو مٔشتٕے پرواے چھُنہٕ کینٛہہ بہٕ ہٮ۪کہٕ انشاء اللہ نیکسٹ ٹایم تہِ ہٲوِتھ یہِ کِتھ کٔنۍ گژھِ یہِ ٹھیٖک پتہٕ روٗد ییٚتٮ۪تھ یہِ پویِنٹ یتھ چھُ تھاوُن ٹُک امہِ موٗجوٗب کہِ یورٕ تہِ چھُ تھاوُن ٹُک وۄنۍ چھِ اَسہِ یہِ ٹُک تھوٚو مےٚ ییٚتٮ۪تھ مگر ییٚمہِ ساتہٕ أسۍ نٔرۍ جوڑان چھِنہ أسۍ بناوان چھِنہ أسۍ نٔرۍ تمہِ پتہٕ چھِ اَسہِ یِتھٕے کٔنۍ نوٚر بیٚہناوُن اصلہِ سایڈٕ الٹہٕ کٔرِتھ اصلہِ سایڈٕ کٔرِتھ چھُنہ اَسہِ نوٚر پتہٕ پھساوُن کتھ منٛز فراکس منٛز پتہٕ چھِ اَسہِ جوڑان مگر تمیُک مطلب گوٚو کٲشِر پٲٹھۍ اَسہِ چھُ گۄڈنیٚتھ ہاوو بہٕ تۄہہِ یتھ پویِنٹ یِتھ کٔنۍ وٕچھ سا پتہٕ ووٚنوٕ مےٚ تۄہہِ گۄڈنیٚتھٕے سوال وٕچھ سا کۭژہن ٲس اتھ کم یہِ ہن آیا یتھ منٛز مدتھس منٛز اَسہِ ٲس نہ ییٚتے پٮ۪ٹھ نِنۍ کٹنٛگ کٔرِتھ کۭژہن روزِ یِژٕے ہن روزِ امہِ مطلب کیٛاہ گوٚو کۭژاہ گٔے اتھ چھا ٹھیٖک اَسہِ ما گٔے کٕہٕنۍ تہِ دِقت چھا ٹھیٖک آ مسلہٕ چھُ امہِ پتہٕ کرو أسۍ کٲم امہِ پتہٕ بنٲو أسۍ نوٗر مثال اَسہِ بنوو کہِ ییٚمہِ حسابہٕ نوٗر بنٲو أسۍ ییٚمہِ حسابہٕ بنٲو أسۍ نوٗر یورٕ تہِ بنٲو أسۍ ییٚمہِ حسابہٕ نوٗر اَسہِ ریٖزنیبل پویِنٹ چھِ أسۍ ضروٗری تھاوُن یہِ کہِ یاد بنٲو أسۍ مثال فار ایگزامپل یِتھ کٔنۍ نوٗر مگر امہِ پتہٕ چھِ اَسہِ پتہٕ نٔرِس کرنہِ یِتھ کٔنۍ ییٚمہِ ساتہٕ جوڑُن آسہِ وہاں پہ ہے ہاں اسی سایڈ میں وٕچھ سا یِتھ کٔنۍ بیٚہنو أسۍ برابر ٹھیٖک چھا جوڑ یِم لاینہٕ 2 چھےٚ رلاونہِ برابر یِتھ کٔنۍ لاینہٕ 2 یہِ گژھِ نہٕ ہیوٚر بۄن آسٕنۍ لاینہٕ ٹیپ چھےٚ رلاوٕنۍ برابر پتہٕ بیٚہنٲوِتھ یِتھ کٔنۍ پتہٕ وٕچھِو ییٚتٮ۪ن اگر ژیٚپہِ منٛز تھوڑا بہت وُہ کُن آسہِ نا پتھ برونٛٹھ پتہٕ ہیٚچھ اَسہِ نٔو ژیٚپ یِتھ کٔنۍ مےٚ تھٲو مثال مےٚ تھٲو آے عارضی نتہٕ چھُنہٕ یہِ اورٕ یورٕ کِہیٖنۍ
پتہٕ تھٲیتن مارکہٕ پیوٗ ترٲیِتھ تَتہِ سُے روٚٹ سینٹر پویِنٹ ییٚتٮ۪ن یہِ گژھِ نہٕ پتھ برونٛٹھ گژھُن اگر یہِ پتھ برونٛٹھ اکھ گژھِ یا گژھِ ریٖزن یتھ منٛز فراقس منٛز لامہِ پتھ کُن فراق یا گژھِ نٔرِس منٛز ریٖزن کہِ گی ییٚتٮ۪تھ چار نٔرِس چھا ٹھیٖک سُہ کھیٚیہِ وارنور یِمے آپشن یہِ گژھِ مین پویِنٹ برابر سینٹر پویِنٹس پٮ۪ٹھ بِہُن چھا ٹھیٖک تہٕ بیٚیہِ گژھِ نرِچ فرق یۄس آسان چھےٚ نا سۄ ونہو بہٕ تۄہہِ انشاء اللہ وارٕ کارٕ صُبحنس ییٚتٮ۪تھ 10 مِنٹن منٛز نرِچ فرق کۭژاہ گژھِ بٔرمہِ سایڈٕ ڈِفرنس روزٕنۍ سۄ گژھِ برٛہمہِ سایڈٕ روزٕنۍ نرِچ فرق کِنہٕ پٔتمہِ سایڈٕ چھا ٹھیٖک تہٕ اس لیے یہِ ہن چھِ فی الحال یا مطلب یہ ونو تہِ اگر ہو سکتا ہے تُہۍ مےٚ بنٲیِو تہِ یہِ حال فراق تہٕ یِتھ کٔنۍ تھاوو نا کم سے کم گژھِ یُس فراق چھُ نا أسۍ فراق کوٚت کوٚروٕ تۄہہِ ییٖژہن گژھِ أکیاہ ییٚتٮ۪تھ روزٕنۍ وٕچھِو تھٲیِو نظر یہِ چھِ اَسہِ جوڑ چھا ٹھیٖک مِثال چھُس بہٕ وَنان یہِ چھِ اَسہِ ییٚتھن یہِ گژھِ روزٕنۍ أکیاہ ییٚمہِ سایڈٕ برٛہمہِ سایڈٕ گژھِ روزٕنۍ ڈِفرنس أکیاہ ییٖژہن أکیاہ یتھ جوڑس نِش أکیاہ ییٖژہن گژھِ روزٕنۍ ڈِفرنس أکیاہ ییٖژہن اکھ پٔر گژھِ أکیاہ یہِ مگر یہِ گژھِ برٛہمہِ سایڈٕ یِنۍ ییٚمِچ یُس یہِ کپُر أنٛدرِم چھُنہ آسان کمِچ ییٚمہِ کپرُک نریُک کپُر سُہ گژھِ دۄنوٕنی سایڈن برٛہمہِ سایڈٕ فولڈ کران ٹٔرن یُس وۄنۍ فراقُک کپُر چھُ ہُریمن أنٛدرِم مارجن کپُر سُہ گژھِ دیُن پٔتمہِ سایڈٕ دۄنوٕنی سایڈن سُہ گژھِ وٕچھُن پٔتِم سایڈ کُس چھُ یتھ پٔتِم پٔٹ کُس چھُ تُکنُے پھِرُن تمے حساب وٕچھ یہِ زن چھِ پٔتِم پٔٹ أکیاہ یہِ زن چھِ پٔتِم پٔٹ چھا ٹھیٖک أکیاہ یتھ یہِ چھُنہ پٔتِم پٔٹ یتھ پھِر اَسہِ أکیاہ یِتھ کٔنۍ مگر پوٗرٕ یہِ چھُنہٕ نیُن نٮ۪صف کینٛہہ پوٗرٕ پھِرُن أکیاہ ییٚمہِ حساب ییٖژٕ ہن روزِ بنٛد یتھ منٛز سِلایہِ منٛز تاکہِ اگر زیادٕ روٗد نا بنٛد یہِ کرِ کھِچ فراق بیٚیہِ گژھِ یتھ یہِ چھُنہ یہِ کپُر دۄنوٕنی سایڈن یہِ گژھِ گژھُن بیک سایڈس فُل پھِرُن مگر یتھ چھُنہ ییٚتٮ۪تھ تیوٗتاہ کپُر تھاونہٕ ییٚتٮ۪تھ اکھ پٔر گژھِ ییٚتٮ۪تھ روزُن کپُر نہ کہِ کانٛہہ تھایہِ کہِ یوٗت دپہِ کہِ بہٕ تھاوٕ یوٗت اَتھ تہِ پھسا یتھ منٛز کپُر کہِ یوٗت نہ یہِ کرِ کھِچ ہیوٗ ییٚتٮ۪تھ اکھ کرِ ٹایٹ ییٚتٮ۪تھ اس لیے گژھِ پھِرُن پوٗرٕ آوا سمجھ یِم گژھِ یِم پویِنٹ گژھن تھاوٕنۍ یاد تۄہہِ کَپٲرۍ یہِ تھاوان تہٕ یہِ گژھِ تھاوُن اتھ منٛز یاد یہِ کمہِ حسابن چھِ تراوُن اتھ پتہٕ روٗد اَسہِ سوال وۄنۍ یتھ بیک